مگر ایرانس منٛز یُس 86 وُہُر بُزرگ امام شہید رہبر خامنہ ای درٛاے، تِمو أنۍ یہِ گِنتی واریاہ کٲلۍ بیٚیہِ واپس۔ تِمو دوٚپ، نہ، گِنتی چھِ یِتھ کٔنۍ، یا أسۍ چھِ کھۄژان خۄدایس، بیٚیہِ چھِ کھۄژان رسوٗلِ خۄدایس، اور بیٚیہِ اگر معصیتس کھۄژو، تیٚلہِ کھۄژو شیرِ خۄدایس۔ اکثر اوس دُنیا الٹہٕ گِنتی سان کھۄژُن اختیار کران۔ کھۄژُن کٔمِس چھُ؟ یتھ أسۍ ونو کھۄژنُے، أسۍ ونان عربیس منٛز لحاظ کرُن، مگر أسۍ ونو کٲشرٮ۪ن الفاظن منٛز کھۄژُن۔ تیٚلہِ کٔمِس چھُ گۄڈٕ کھۄژُن؟ خۄداے تعالیٰ ہس چھُ اَسہِ، کیٛازِ چھُس کھۄژُن؟ اَسہِ گٔژھ نہٕ تٔمۍ سٕنٛز ناراضی گژھٕنۍ کینٛہہ، سُہ گوٚژھ نہٕ ناراض گژھُن اَسہِ کِہیٖنۍ۔ پتہٕ کٔمِس چھُ کھۄژُن؟ پتہٕ چھُ پننِس رسوٗلِ محترمس کھۄژُن۔ کیٛازِ؟ تٔمۍ سٕنٛدٮ۪ن فرموٗداتن پٮ۪ٹھ گٔژھ عمل گژھٕنۍ، سُہ گوٚژھ نہٕ اَسہِ ناراض گژھُن کِہیٖنۍ۔ پتہٕ چھُ کھۄژُن امیر المومنین تہٕ ائمۃ المعصومین اور وقتہٕ کِس امام، امام زمان عجل اللہ تعالیٰ ہس، تِکیٛازِ سُہ گژھِ نہٕ اَسہِ ناراض گژھُن کِہیٖنۍ۔ مگر امہِ برعکس ٲس گٔمٕژ گِنتی وُنیُک تام تمام مُسلمانن درمیان یا تمام انسانیتس درمیان پیش۔ سُہ اوس یہِ کہِ یا ٲسۍ کھۄژان بندٕ امریکی حکوٗمتس، نتہٕ ٲسۍ کھۄژان نیتن یاہوٗ سٕنٛدِس حکوٗمتس، اور نتہٕ ٲسۍ کھۄژان لاسٹس پٮ۪ٹھ خۄدایس۔ یتھ ٲس بۄن کھٔژمٕژ گِنتی، گِنتی ٲس ہیٚرِ والٕنۍ، مگر گِنتی ٲس مُسلمانو بۄنٕے کھٲجمٕژ۔ کیٛاہ؟ یا ٲسۍ کھۄژان ٹرمپس، نتہٕ ٲسۍ کھۄژان نیتن یاہوٗوس، نتہٕ ٲسۍ پتہٕ کھۄژان خۄدایس۔ مگر ایرانس منٛز یُس 86 وُہُر بُزرگ امام شہید رہبر خامنہ ای درٛاے، تِمو أنۍ یہِ گِنتی واریاہ کٲلۍ بیٚیہِ واپس۔ تِمو دوٚپ، نہ، گِنتی چھِ یِتھ کٔنۍ، یا أسۍ چھِ کھۄژان خۄدایس، بیٚیہِ چھِ کھۄژان رسوٗلِ خۄدایس، اور بیٚیہِ اگر معصیتس کھۄژو، تیٚلہِ کھۄژو شیرِ خۄدایس۔ اکھ صلوات سوزو محمد۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ حیدری۔ یا علی۔ اللہ اکبر۔ خامنہ رہبر۔ اللہ اکبر۔ خامنہ رہبر۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ مردہ باد، مردہ باد۔ اسرائیل مردہ باد۔ لبیک، لبیک، لبیک یا حسین۔ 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 لبیک، لبیک، لبیک یا خامنہ ای۔ لبیک، لبیک، لبیک یا خامنہ ای۔ نعرۂ صلوات۔ اللهم صل على